قرآن، چھُنا؟ مگر لفظی معنی تمیُک چھُ کتھ۔ قرآن مجیدُک لفظی معنی چھُ کتھ۔ فرقان ونہِ تہٕ کتھ۔ یہِ چھُ کتھٕے، یہِ چھُنہٕ باقٕے کینٛہہ۔ اگر حدیث وٕچھو تہٕ سُہ تہِ چھُ کتھٕے، اگر قرآن وٕچھو سُہ تہِ چھُ کتھٕے۔ مگر یاد گژھِ تھاوُن یہِ، کتھ ہٮ۪تھ آے انبیاء، کتھ ہٮ۪تھ آے اولیاء، کتھ ہٮ۪تھ آے پیغمبر۔ یِہوٚے کتھ چھِ، یہِ کتھ، یِہوٚے چھِ کتھ، یِہوٚے چھِ مُقامس واتناوان۔ اگر کٲنٛسہِ وتھ رایہِ، سُہ پرٛژھِ بیٚیِس، مگر پرٛژھٮ۪س کِتھ پٲٹھۍ؟ کتھِ ہٕنٛدِ ذٔریعہٕ۔ اگر کتھ آسٮ۪س نہٕ، کلام آسٮ۪س نہٕ زانان کرُن کینٛہہ، سُہ واتہِ نہٕ کُنہِ منزلس۔ منزلس کُس چیٖز واتنایس؟ منزلس واتنایس یِہوٚے کتھ۔ لہذا گژھِ تھاوُن یاد یہِ کتھ، ییٚمہِ ساتہٕ کتھ چلان آسہِ، واز آسہِ چلان، تمہِ ساتہٕ تہِ حُکم، وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔ اے لوٗکو، تۄہہِ برونٛٹھ کنہِ یی قرآن پرنہٕ، أچھو سۭتۍ وٕچھِو، کنو سۭتۍ بوٗزِو، تہٕ کتھ مہٕ کٔرِو، حرکت مہٕ کٔرِو۔ یہِ چھُنہٕ کٲشُر شٲعری یوت کانٛہہ۔ اردو شٲعر تہِ وٕچھو أسۍ۔ اکھ اردو شٲعر چھُ دپان، "شاعر کی آنکھیں ہیں، انہیں مٹی میں نہ رول۔" شٲعرس اُستاد سٕنٛز أچھ ہا چھے مۄختہٕ تہٕ بے خبر کیٛاہ، یُتھ نہٕ یہِ میٚژِ سۭتۍ رلاوکھ۔ "بے خبر انمول جواہر کو ترازو سے نہ تول۔" یُتھ نہٕ اَتھ ترٛکٕر لاگکھ۔ سٲنِس منٛز تہِ چھُ آمُت أکِس جایہِ، "چھِم نہٕ پرمان تہٕ مگر میون پیمانہٕ سۭتۍ۔ گٔے مےٚ میٲنۍ وۄنۍ وٲنی کھنٛجہِ۔" اَتھ چھِنہٕ پرمان لگان کینٛہہ، اَتھ چھُ لگان پیمانہٕ۔ لہذا گٔے اکھ چیٖز یہِ کتھ، پتہٕ ونان سُہ، "بے خبر انمول جواہر کو ترازو سے نہ تول۔ شرط ہے تصور یہ تماشا منہ سے نہ بول۔ ادب سے بیٹھ جاؤ ایک گوشے میں، آنکھیں نہ کھول۔" یہِ چھُ گٮ۪ونُک اصوٗل۔ یہِ چھُ گٮ۪ونُک اصوٗل۔ گٮ۪ونس منٛز گژھِ نہٕ، یہِ چھُ ریکارڈ گژھان، اتھ منٛز گژھِ نہٕ کانٛہہ تہِ کتھ کرُن، کانٛہہ نہٕ چیٖز کرُن، یہِ چھُ کنو سۭتۍ بوزُن، یہِ چھُنہٕ أچھو سۭتۍ بوزُن کینٛہہ، یہِ چھُنہٕ کنو سۭتۍ وٕچھُن کینٛہہ، یہِ چھُ کنو سۭتۍ بوزُن۔ لہذا گٔے اکھ چیٖز کتھ، أچھو سۭتۍ وٕچھِ تہٕ اتہِ کیٛاہ یِیَس بوزنہٕ؟ اتہِ یِیَس نہٕ بوزنہٕ کینٛہہ۔ بیٛاکھ اُستاد ونان، کتھے سۭتۍ گنا سوئے خدا راے، کتھٕ ہٮ۪تھ انبیا تہٕ اولیاء آے۔ کتھن اندر کتھا افسانہٕ ٲسی، ژےٚ شک یُد ٲسی تہٕ شک دانہٕ کٲسی۔ لہذا پرٛٮ۪تھ کُنہِ چیٖزس کڑِ پھُٹ کتھ۔ اگر زن کتھ آسہِ چلان، یہِ چھُ گٮ۪وُن، یہِ تہِ چھُ کتھٕے۔ وۄنۍ چھُ وۄستہٕ اَسہِ خۄدایَن حالہ حیات تھوٚومُت، باعزت تھوٚومُت، خۄدا تھٲینَس باعزتٕے، اَسہِ تھٲیِن تہٕ أمِن تہِ تھٲیِن۔ مگر اکھ چیٖز کتھ، یہِ تہِ کیٛاہ کرِ؟ یہِ تہِ کرِ کتھ پیش۔ مگر یاد گژھِ تھاوُن یہِ کتھ، یہِ کتھ تہِ آیہِ کُنہِ جایہِ۔ یہِ کتھ تہِ آیہِ یِتھ پٲٹھۍ قرآن مجیٖد خۄدایَس نِش آو، حضرت جبریل امیٖنو علیہ السلامو کوٚر تِمن حوالہٕ، تِمو کوٚر اُمتس۔ سٲنِس منٛز چھُ آمُت، "سِر سان سِر اندر گرس، سِر میون پیوٚو منٛز بازرس، ووٚننم ژٕ وَن وَننوونس، مُژروونس، مُژروونس۔" لہذا گٔے اکھ چیٖز کتھ، مےٚ تہِ چھُنہٕ یہِ پانہٕ ووٚنمُت کینٛہہ، کُس تام اوس مےٚ پٔتۍ کِنۍ ونان، ژٕ وَن سا یہِ۔ وۄنۍ چھُ اتھ اکھ چیٖز کتھ، زیادٕ چھُنہٕ وقت ضایع کرُن کینٛہہ، زیادٕ چھُنہٕ کانٛہہ چیٖز کرُن کینٛہہ، زیادٕ یُس یہِ چیٖز چھُ، یہِ چھِ کتھ۔ کتھ گژھِ بوزٕنۍ، کتھ گژھِ بوزٕنۍ، اتھ چھُ یِہوٚے شرط ہے، تصوری تماشا۔ منہ سے نہ بول، ادب سے بیٹھ جاؤ ایک گوشے میں، آنکھیں نہ کھول۔ أچھ بنٛد کٔرِتھ، یہِ چھُ کنن ہٕنٛز کٲم بوزٕنۍ۔ یہِ چھُنہٕ أچھن ہٕنٛز، أچھو سۭتۍ چھُنہٕ یِوان گٮ۪وُن وٕچھنہٕ کینٛہہ، اَتھ چھُنہٕ جسم وِسم ظٲہِرس منٛز کینٛہہ۔ تَمہِ موٗجوٗب چھُس بہٕ تمامن ییٚتٮ۪تھ یِم چاہے مستوٗرات چھِ، چاہے نوجوان چھِ یا بچہِ چھِ، یِمن چھُس بہٕ عرض داشت یہِ اکھ کتھ کران، تُہۍ کٔرۍزیو سٲری خاموش، صرف روٗزیو ندامتس منٛز۔ دَپُس، خۄدایا، ییٚمہِ شب کہِ پاسہٕ، اَمہِ آلوٕ کہِ پاسہٕ، أمِس اُستاد سٕنٛدِ پاسہٕ، اَسہِ کر سانٮ۪ن گۄنہَن عفو۔ یَس یہِ حاجت تہٕ تَس تہِ کر روا۔ تہٕ لہذا گٔے یہِ کَتھ، ندامتس منٛز روٗزِو تُہۍ، بوٗزِو صرف، تھٲیِو تُہۍ دِلس منٛز یُتُے یوتُن، اَسہِ کر خۄدایا عفو، انشاءاللہ، انشاءاللہ۔ پیٖرِ کٲمہِ سُنٛد عنایتہٕ سۭتۍ گژھِ انشاءاللہ اَسہِ گۄنہَن عفو۔ مگر ییٚلہِ أسۍ باادب بیٚہمو، کَتھ کَرو نہٕ، شور کَرو نہٕ، کانٛہہ چیٖز کَرو نہٕ، کانٛہہ دٔلیٖل کَرو نہٕ۔ تہٕ باقٕے چھُ یہِ ہسا یہِ پتہٕ خۄدایس اختیار، قبوٗل کرن وول چھُ خۄداے، مگر انشاءاللہ اُمید چھِ، لا تقنطوا من رحمة الله، خۄداے سٕنٛدِ رحمتہٕ نِش مہ گٔژھِو نا اُمید۔ تہٕ اَسہِ کرِ خۄدا پنُن سایہِ انشاءاللہ، اَسہِ کرِ پنُن سایہِ، سورُے مروت کرِ خۄداے، سانٮ۪ن گۄنہن کرِ عفو، سانٮ۪ن مرضن دی شفا، سانِس غُربتس تہِ کرِ دوٗر، ظٲہِرکِس تہِ تہٕ بٲطنٕکِس تہِ۔ باقٕے گوٚو، یہِ ہسا سٲری گژھن خاموشی منٛز روزٕنۍ، سٲری مٔنٛگِو خۄدایَس، خۄدایا سانہِ گۄناہ۔ یَتھ کشمیٖرَس تہِ کر عفو۔ خۄدایا، اَسہِ مۄکلاو بَجو سختیو نِش۔ تہٕ یِتھَے پٲٹھۍ چھُ یہِ کَتھ، ییٚمۍ بیٚکہِ سٕنٛدِ خٲطرٕ دُعایہِ خٲر، دُعا موٚنگ، تٔمۍ موٚنگ پننہِ خٲطرٕ۔ تہٕ خۄداے دِیٖنو تۄہہِ تہِ توفیٖق تہٕ اَسہِ تہِ توفیٖق یہِ کلام بوزنُک، یا اَتھ منٛز کیٛاہ چھُ، تہِ تَگہِ بوزَن والٮ۪ن بوزُن، مےٚ تہِ اوس نہٕ پَتہ کینٛہہ۔ تَوَے ووٚنُم، مےٚ اوس کُس تام وَنان پٔتۍ کِنۍ، وَلہٕ سا ژٕ وَن یہِ۔ پَتہٕ اوس وَنان، پَتہٕ چھُ اُستادَن ہُنٛد قول، اگر اورٕ آو آلو، أسۍ رَٹو نہٕ، اَسہِ رَٹہِ تیٚلہِ خۄداے۔ اَسہِ رَٹہِ تیٚلہِ خۄداے، اگر نہٕ أسۍ یِم آلو رَٹو، ہلمَس کیٛاہ تھاوو، اَسہِ رَٹہِ پَتہٕ خۄداے۔ ژےٚ دِژامَے مےٚ، ژےٚ کیٛازِ واتنووُتھ نہٕ یہِ پیغام لوٗکَن تٲنِتھ؟ تَتھ کیٛاہ جواب دِمو؟ اگر یا رسول اللہ صلی اللہ علیہ وسلم، اگر یہِ کَتھ أسۍ کوہن پٮ۪ٹھ ترٛاوو، خشخاش دانہٕ گژھنَس۔ مایِک دِیِو۔ سٲنِس منٛز چھُ آمُت سنگہِ خارس باوٕ یوٚدوَے حالہِ دِل، پارٕ پارے سُہ تہِ گژھِ ییٚتہِ وار چھُنہٕ۔ لہذا گٔے اکھ چیٖز یہِ کتھ کرٕنۍ، خۄدایس منٛگو، خۄدا کٔرِن سانٮ۪ن گۄنہن عفو۔ تہٕ یہِ چھُ یتھ شٲعرٕ سُنٛد کلام حدیثس تہٕ قرآنس سۭتۍ رلہِ نہٕ، سُہ چھُ شیطان، تٔمۍ سُنٛد گژھِ نہٕ بوزُن۔ نیٖرِو سا بس، پُشرٲیِو خۄدایَس، پُشرٲیِو خۄدایَس، خۄدا کٔرِنو رحم۔ تُہٕنٛدِ عباس کٔرِن اَسہِ یاد آیہِ، خۄداے تہِ چھُ قرآنِ مجیدس اندر۔ اگر أسۍ کَتھ کوہن پٮ۪ٹھ تہِ ترٛاوو، خشخاش دانہٕ کَرو۔